نبی اکرم صلی اللہ علیہ وسلم فرماوان، بخاری شریفس اندر روایت، کہ اگر انسان یتھ ماہِ صیامس اندر کانٛہہ چیز صدقہٕ کرِ، کانٛہہ چیز صدقہٕ کرِ۔ حدیث پاکُک مطلب چھُ یِہوٚے کہ ماہِ صیامس اندر چاہے کانٛہہ عمل کرٕنۍ، چاہے کانٛہہ چیز صدقہٕ کرُن، چاہے کانٛہہ تہِ نیک عمل کرٕنۍ، اتھ کوٗتاہ بوٚڑ چھُ رۄبِ کائنات درجہٕ دِوان۔ عام حالتن منٛز چھُ رۄبِ کائنات تیوٗتاہ درجہٕ دِوان، یوٗتاہ ماہِ صیامس اندر چھُ دِوان۔ فرمو نبی اکرم صلی اللہ علیہ وسلم، من انفق في زوجين في سبيل الله نودي من ابواب الجنة۔ یُس انسان یتھ ماہِ صیامس اندر زٕ چیز، اکھ چیز صدقہٕ کرِ رۄبِ کائنات سٕنٛدِ وتہِ منٛز، نودي من ابواب الجنة، جنتس اندر یِم رۄبِ کائناتن ٲٹھ دروازٕ چھِ تیار کٔرمٕتۍ، ہر کانٛہہ دروازٕ دِ أمِس ناد، اے رۄب سٕنٛدۍ بندا، ول چانہِ خٲطرٕ چھُس بہٕ تیار، چانہِ خٲطرٕ چھُس بہٕ تیار۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، یا عبد اللہ، هذا خير، اے خدای سٕنٛدیو بندو، یہِ چھُ واریاہ بہترین مصرف، یہِ چھُ واریاہ بہترین طریقہٕ۔ فمن كان من اهل الصلاة دعي من باب الصلاة، یُس نمازن ہُنٛد پابندی آسہِ وۄنۍ کران، تٔمِس کرِ وۄنۍ یِہوٚے باب الصلاة آلو، یِہوٚے باب الصلاة دِیَس ناد، اے رۄب سٕنٛدِ بندا، ول ژٕ اوسُکھ میٲنۍ پابندی کران، ول چانہِ خٲطرٕ چھُس بہٕ رۄبن تیار تھوٚمُت۔ اور برونٛٹھ فرمووُکھ، ومن كان من اهل الجهاد دعي من باب الجهاد۔ اور یُس انسان ییٚمۍ پنٕنۍ زندگی رۄب سٕنٛدِ وتہِ منٛز قربان آسہِ کوٚرمُت، پنُن مال و جان آسن رۄب سٕنٛزِ وتہِ منٛز قربان کوٚرمُت، دعي من باب الجهاد، اور جہادُک دروازٕ کرِ أمِس انسانس آلو، اے رۄب سٕنٛدِ بندا، ول چانہِ خٲطرٕ چھُس بہٕ رۄبن تیار۔ ومن كان من اهل الصيام، ومن كان من اهل الصيام دعي من باب الريان۔ اور ییٚمۍ روزن ہٕنٛز پابندی آسہِ کٔرمٕژ، ییٚمۍ انسانن روزن ہٕنٛز پابندی آسہِ کٔرمٕژ، دعي من باب الريان، أمِس انسانس بُلایہِ باب الریان، اے خدایہِ سٕنٛدِ بندا، ول ژےٚ ٲسٕتھ میٲنۍ پابندی کٔرمٕژ، ژٕ ٲسٕتھ واریاہ تکالیف مشقت برداشت کٔرمٕتۍ، ول چانہِ خٲطرٕ چھُس بہٕ رۄبن تیار تھوٚمُت۔ ومن كان من اهل الصدقة دعي من باب الصدقة، اور ییٚمۍ صدقس منٛز پہل آسہِ کٔرمٕژ، صدقس منٛز آسہِ برونٛٹھ پوٚکمُت، تٔمِس بُلایہِ باب الصدقہ۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم یہِ فرمان فرمو، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، بأبي أنت وأمي یا رسول اللہ، میون مول موج حض نس قربان یا رسول اللہ صلی اللہ علیہ وسلم، ما على من دعي من تلك الأبواب من ضرورة، هل يدعى من أحد من تلك الأبواب كلها؟ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ آسہِ حض کانٛہہ انسان، سُہ آسیا کانٛہہ انسان ییٚمِس جنتٕکۍ یِم تمام دروازٕ آلو کرن؟ سُہ آسہِ حض کانٛہہ انسان ییٚمِس جنتٕکۍ یِم تمام دروازٕ بیک زبان آلو کرن، ٲٹھوے دروازٕ آلو کرن؟ اے خداے سٕنٛدِ بندا، ول یپٲرۍ، یہِ دروازٕ کرِ آلو، یہِ دروازٕ کرِ آلو، ٲٹھوے دروازٕ دِن یِکوٹے ناد۔ اے سا رۄب سٕنٛدِ بندا، ول رۄبن چھِ چانہِ خٲطرٕ أسۍ تیار تھٲمٕتۍ۔ ہر کٲنٛسہِ دروازس آسہِ تمنا، یہِ بندٕ گوٚژھ میانے مٔنٛزۍ دٲخل گژھُن۔ ابو بکر فرمان رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ انسانا آسہِ سُہ انسانا ییٚمِس یِم ٲٹھوے دروازٕ آلو کرن؟ فرمو نبی اکرم صلی اللہ علیہ وسلم، قال نعم وأرجو أن تكون منهم۔ اے ابو بکر، مےٚ چھِ اُمید ژٕ آسکھ تِم انسان۔ فرمونس ابو بکر رضی اللہ تعالیٰ عنہ، مےٚ چھِ اُمید ژٕ آسکھ تِم انسانو منٛز یِمن جنتٕکۍ ٲٹھے دروازٕ ناد۔ یہِ اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِہُنٛد کردار، یِہِنٛدۍ اخلاق، یِہُنٛد پکُن، یِہُنٛد بِہُن، یِہُنٛد کھیوٚن چیوٚن، یِہُنٛد کلام کرنُک طریٖقہٕ اوس پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو نبی اکرم صلی اللہ علیہ وسلمو، ابو بکر رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ انسان، یِمو تہِ انسانو دُنیاہس پٮ۪ٹھ مےٚ پٮ۪ٹھ احسان کوٚر، ہر کٲنٛسہِ انسان سُنٛد احسانُک بدلہٕ کوٚر مےٚ عطا، لیکن ابو بکرن یُس احسان مےٚ پٮ۪ٹھ کوٚر، تمیُک بدلہٕ ہیوٚک نہٕ مےٚ أمِس دُنیاہس منٛز واپس کٔرِتھ کینٛہہ۔ أمِس دی تمہِ احسانُک بدلہٕ پانے ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ یہِ چھُ سُے ابو بکر رضی اللہ تعالیٰ عنہ۔ اَکہِ لَٹہِ مجلس منٛز تشریف فرما نبی اکرم صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اے میانیو یارو، تۄہہِ منٛز چھُوا کانٛہہ انسانا ییٚمۍ آز روزٕ تھٲے؟ ابو بکر ووٚتھ تھوٚد رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس۔ تۄہہِ منٛز چھُوا کانٛہہ انسانا ییٚمۍ آز جنازس منٛز حٲضری دِژ؟ نبی اکرم حضرت ابو بکر رضی اللہ تعالیٰ عنہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس۔ نبی اکرم صلی اللہ علیہ وسلم فرماوان، تۄہہِ منٛز چھا کانٛہہ انسانا ییٚمۍ بیمار سٕنٛز عیادت کٔر؟ ابو بکر رضی اللہ تعالیٰ عنہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اے ابو بکر، ییٚمِس انسانس اندر یِم تمام صفات آسن، تُہُنٛد ٹھکان چھُ ربِ کائناتن جنت تیار تھوٚومُت۔ یہِ چھُ سُے ابو بکر رضی اللہ تعالیٰ عنہ، سُے ابو بکر رضی اللہ تعالیٰ عنہ، حضرت عمر رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق فرماوان، اگر ابو بکر اکھ رات تہٕ اکھ دۄہ عمر رضی اللہ تعالیٰ عنہس دی، عمر رضی اللہ تعالیٰ عنہ دی پنٕنۍ پوٗرٕ زندگی ابو بکر رضی اللہ تعالیٰ عنہس۔ سُہ رات کۄس ٲس، سُہ دۄہ کُس اوس؟ سُہ رات ٲس غارِ ثورٕچ رات۔ سُہ دۄہ کُس اوس؟ سُہ اوس سُے دۄہ ییٚمہِ دۄہ وصال فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ پردٕ فرموکھ ییٚمہِ دُنیا منٛز۔ سُہ اوس سُے دۄہ ییٚلہِ واریاہ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین اور یِمو علاوٕ واریاہ مسلمان مرتد گٔے اور اَمہِ پتہٕ ییٚلہِ ڈٔٹِتھ روٗدۍ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور کیٛاہ فرمووُکھ؟ یاد تھٲیِو اے لُکو، یِم محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز عبادت ٲسِو کران، تِم زٲنِو تِمو نیوٗ پر، تِمو کوٚر وصال۔ اور یِم عبادت ٲسِو کران ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ، اور تِم زٲنِو اللہ تبارک و تعالیٰ چھُ موتہٕ نِش پاک۔ اللہ تبارک و تعالیٰ چھُ موتہٕ نِش پاک۔ لیکن اَمہِ باوجوٗد اوس عمر رضی اللہ تعالیٰ عنہ فرماوان، اگر ابو بکر مےٚ اکھ دۄہ تہٕ اکھ رات دی، عمر رضی اللہ تعالیٰ عنہ دی پنٕنۍ پوٗرٕ زندگی۔ اور عمر رضی اللہ تعالیٰ عنہ، یِم ٲسۍ خلفائے راشدین، یہِ آیہِ ضمناً کتھ، خلفائے راشدین حضرت عمر رضی اللہ تعالیٰ عنہ، یِمن تہِ اوس واریاہ بوٚڑ مقام خلفاہن اندر۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، "من يعش منكم بعدي فسيرى اختلافا كثيرا"، یِم مےٚ پتہٕ زندٕ روزنو روئے زمینس پٮ۪ٹھ، تِم وٕچھنو واریاہ طریقو منٛز اختلاف، لیکن فعليكم بسنتي وسنة الخلفاء الراشدين المهديين، اور اَمہِ پتہٕ کٔرۍزیو میانٮ۪ن سُنتن تھپھ، تَمہِ پتہٕ کٔرۍزیو خلفائے راشدینن ہٕنٛدٮ۪ن طریقن کٔرۍزیو تھپھ۔ فعليكم بسنتي وسنة الخلفاء الراشدين وعضوا عليها بالنواجذ، اور تِم رٔٹۍزیو مضبوٗطی سان۔ اور یُس انسان صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین تِہنٛدِس دامانس کرِ تھپھ، تِہنٛدِس طور و طریقس کرِ تھپھ، سُہ انسان ہیٚکہِ نہٕ گمراہ گٔژھِتھ، سُہ انسان ہیٚکہِ نہٕ گمراہ گٔژھِتھ کینٛہہ۔ لیکن ژٕ تہٕ بہٕ ما مانہٕ نہٕ، ژٕ تہٕ بہٕ مانہٕ نہٕ ابو بکر کینٛہہ، ژٕ تہٕ بہٕ مانہٕ نہٕ، أسۍ مانو نہٕ حضرت عمر رضی اللہ تعالیٰ عنہ سُنٛد، أسۍ مانو نہٕ عثمان غنی سُنٛد، أسۍ مانو نہٕ علی رضی اللہ تعالیٰ عنہ سُنٛد۔ تِہنٛدِس ذات مقدس اندر گژھِ نہٕ کٕہٕنۍ تہِ کمی۔ أسۍ چھِ پنُن ٲخرت برباد، أسۍ چھِ پنُن ٲخرت برباد کران۔ خلفاہن سۭتۍ اوس محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ چٲنِس دِلس منٛز اگر تِمن خٲطرٕ نفرت آسہِ، ژےٚ ٲسۍ نَے مُبارک۔ چٲنِس دِلس اندر اگر تِمن خٲطرٕ حسد آسہِ، ژےٚ ٲسۍ نَے مُبارک۔ چٲنِس دِلس اندر اگر تِمن خٲطرٕ بغض تہٕ دُشمنی آسہِ، سۄ ٲسۍ نَے ژےٚ مُبارک۔ ژٕ چھُکھ پنُن ٲخرت برباد کران۔ أسۍ ہٮ۪کو نہٕ پنُن ٲخرت برباد کٔرِتھ، أسۍ ہٮ۪کو نہٕ پنُن ٲخرت برباد کٔرِتھ کینٛہہ۔ سانہِ خٲطرٕ چھُ نموٗن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ خٲطرٕ چھُ نموٗن ابو بکر رضی اللہ تعالیٰ عنہ۔ سانہِ خٲطرٕ چھُ نموٗن عمر رضی اللہ تعالیٰ عنہ۔ سانہِ خٲطرٕ چھُ نموٗن عثمان علی رضی اللہ تعالیٰ عنہ۔ لیکن أزیُک مسلمان مانہِ نہٕ تِہُنٛد کینٛہہ۔ یہِ چھُ پنُن ٲخرت برباد، یہِ چھُ پنُن ٲخرت برباد کران۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ تہِ عمل کرنُک توفیق اور خلفائے راشدین ہٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ تہِ دِیِن عمل کرنُک توفیق۔ اور وۄنۍ ٲس اکھ اہم کتھ ٲس۔